اسلام علیکم کشمیر ایسنس وچھن والین سارنی ناظرینن میون مائی بروت سلام تو آز تات اکس علاقس مز موجود اس بہ یت کن ون کہ یہ سبزی علاقہ پور کشیر ہند تو کس کن کیا ونکس ضلع کلگام کس وانی گنڈ علاقس مز موجود تہہ گھو یہ کت بوزت حیرانی کہ یہ علاقہ سو یت پر ڈے یت ریتس مز اس وچ 3 ساس کے جی یت پر ڈے لر نیران تو یمک پیداوار ونکس لر باغس مز موجود یتھ اہم زمیندار تیس موجود ان سی کرو کت مگر سر تہ گھو حیرانی یہ بوزت کہ یت علاقس مس روزگار لکھ کماوان تقریباً 2 ہتھ فیملیز یت سبزی پیداوار پہ پکان ست ست بہت تہ یہ ون کہ 4 ہتھ کنال یت علاقس مز سبزی زمینس اندر تو اس ونکس زمیندار السلام علیکم وعلیکم السلام اس بوزمت کہ 3 ساس نیران 3 ساس کے جی پر ڈے یت لر نیران یت ریتس مز یمچ کیا یہ پز پہ یت مطلب یت ریتس مز 3 ساس کے جی لر پریت دہ نیران کن امہ کھت زیادہ نیران یہ حس صحیح 3 ہتھ کوینٹل حس نیران پر ڈے یہ صحیح یہ سوری گام اصل ملوث یہ لر کم یہ کھیر یہ پریتھ کت گر پریتھ کان زمیندار یہ کام کر لگ بھگ لگ بھگ 2 کنالن 3 کنالن یمس یوتاہ زمین چھ تیتہ بناوان بیت ہائی کالٹی لر آن اصل لر اچھ ڈسٹرکن یہ سپلائی کر خاص کر اننت ناگس کلگامس باقی آؤٹ سائڈ ڈسٹرک تور تہ سن لر واتن منڈی تہ سن لر واتن تو اچھے سب اصل آمدنی لگ بھگ لگ بھگ سرسے گام مطلب 3 ساس اگر دہس درو سہ کوتاہ بہ زن پنہ جائیں روپیہ لچھ 2 لچھ میں یت سیزنس یہ رت 2.5 لچھ آن لگ بھگ پریت وری یوان یت لر اتھے پاس باقی گھر ول یمن زیادہ میانہ کھت زمین ام کھت زیادہ یوان کانہ میانہ کھت لو تہ تمس ام کھت کم ہیکن یت البتہ اوسط لگ بھگ 1 لچھ 2 لچھ لگ بھگ پریت کنس گھر ولس یمچ آمدنی لرن لرن روپیہ لچھ کھنڈ یہ تھوڑا ڈمیج یہ گرم زیادہ نا یمن کھت بخار ہو تو یہ کم پہمت نت کنٹنیو لچھ روپیہ 2 لچھ یا کس 5 ساس یہ ریٹ 2.5 لچھ اصل پہ سرسے گامس یہ روپے پھیرن اور یور بالکل یہ سبزی اس ونان چھ کہ شاید چھ نمن لرن ہند اس تو وچان اسو یم کتیا فریش تہ تاز چھ تو اس باسا کہ شاید چھ یمن ہند پیداوار کریت اچھ خالی ہم گھر کے استعمال کے لیے کرتے ہیں لیکن آپ کو بتاؤں کہ یہی کسی کے روزگار کا سب سے بڑا ساری کھت بوڑ سبب چھ یم لر بنائے یت مز اس وار مز یم چھ یت لر وپداوان تہ یمن چھ سالانہ یمن لرن پہ لچھ 2.5 لچھ تام تہ انکم یوان یمن ہند اگر اس سیزنش کت کرو لر اس لر کل آسان اچھ واریا کم زندگی تہ آسان تہ ریت 2.5 رت تہ کوتاہ ٹائم پہ چھ یم کر چھ تہ یہ روان تکیاز بہ کر پنہ گرچ کت اچھ ون ونچن کتھے اگست سپٹمبرس مز تام تہ بنن تم لر تہ کر پہ چھ یم وپداوان آسان تہ کمہ دہ چھ یہ بیول روان تہ پتہ ات ون کس ونس گرین ہاؤسس تحت روزان یا اتھ چھ بدل کانہہ پروسیس نہ اکوہ جون اکوہ مارچ پہ درینٹن یہ بیول وون پتہ گھن یہ ہائبرڈ کن نہ یہ آسان پتہ یہ لوکلی اڑی ہائبرڈ تہ آسان ہائی کالٹی آسان تو لگ بھگ لگ بھگ اشر آسان تو اکوہ یا مارچ سے بیول وون یا 17-18 پہ سٹارٹ کر پہ دہ وہ دہ پنچہ دہ گھن پالتھینس مجھے وون پہ سی کال گھت پالتھین تھوت تلان لگ بھگ ریت سواد ریت گھہ کمپلیٹ فٹ گھن طاقت مند لر کل بنو پہ ترا زمینس مز پہ ہفتہ زفتہ پہ 7 جون پہ کلس پہ سٹارٹ گھن لر تلنی سرسے گامس آ 7 جون 8 جون پہ گھن کمپلیٹ یتھے لگ بھگ 15-20 جون واتن پہ کمپلیٹ آن سرسے گامس فل لر یہ بہر بہر تم دہ آن آ پہلے چھ یہ زان کہ یہ لرے یوت کی یم سات یور آئس مے وچ باقی سبزی تہ وانگن وچ مے الہ وچ مے یا باقی بینز وچ مے یا مرژ وانگن وچ مے یا بہ کر کت نرسری آس یہ تو تم یم باقی سبزی تم چھوا تھی کمرشلی استعمال کران تو چھوا تم کنان کن تو چھو تم خالی استعمال کران پنہ خاطر نہ حس یہ وانگن مرژ وانگن یا دانہ ول یا بین ہم باقی چیز یہ سور کمرشل استعمال کران پنس کوتاہ لگی اس یہ بہر بہر نیران وانگن مرژ وانگن انداز یہ کتیا آسان یا یہ دانہ ول یا ہاکھ یا باقی یم تہ آئٹم شملا مرژ وانگن تو یا وانگن مرژ وانگن زیادہ پہمت آسان یہ دانہ ول تہ یہ کمرشل یو کمرشل خاطر استعمال کر اس پہ لر اتھے پہ بہر بہر تو پریت کنس گرس نیوت نا لگ بھگ لگ بھگ اگر گرس 7-10 ات سلوث اس سودوئی دون ہتن گرن آسان
پریت دو زبوہ ژور بوہ کوینٹل لگ بھگ آسان اوسط شامس یت کن پنجابس من زمین تتھے کن یپ تمین یہ واتن یت زمینس کن جائیں وچن اس گاس کل کن جائیں وچن اس تہوا مطلب تھی یت گرمس مز یوت یون یت کت کن تھی مینجمنٹ کران دہس یتھ کم کر یہ کتا مشکل تھوڑا سا گھن یہ گرم سے تاتن تک مشکل گھن اب صبح کہ بہ تین صبح یہ ست ساڑھے شیے ست واتن اہن حظ آ ویت یہ پہ نیرن لگ بھگ اخ برو اخ بجے برو پہ نیرن پہ گرم زیادہ گھن پہ بجن پانچ وسون اختاب زیادہ پہ تیز پہ پانچ بجن پہ پانچ بجے پہ برابر شام بانگ تین آن یہ سورے گام یمن باغن مز آمن باغن مز سورے گام آن کر تاز یہ روپیے دہ ام سی چہت تہ بڑھان ام سی مز تہ لگان اگر اس نوجوانن ہز کت کرو تم چھن زمیندری مز ملوث کی تم چھ ونا مطلب اس کیا کرو پڑھت لکھت کت گسو زمینس مز مگر یت علاقس مز وچھ مے یم نوجوان طبقہ چھ تم تہ چھ برابر یت کن بزرگ چھ کام کران تتھے کن چھ تم تہ کام کران تو کیا چھ باسان کہ یمن لوکن گر چھ پنن زمین آسان پچھ تمن یہ حکارت ہش باسان پنہ زمینس تام دام گسن یا تمن نوجوان تمن خطر کیا تم یہ میسج اگر یہ کام کرن یت مز واریہ مز روپیہ دہ تہ بنک آو تہ روزن بد خیال وتھن نہ کی تو بیس کیا روزن ٹھیک تو روزن سماج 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 روز ٹھیک تو پان تہ روزن تندرست ورزش تھی نا زمیندری سے زمیندار کمزور کمزور تر سہ دوا پھول تہ کھان اگر کھا جسم آس بوڑھ پہ کر پہ کر یہ سی ایگرکلچر یہ سسٹم کر ہت بدی بیمار تم ملوث گمت خدا کر رحم اچھا کہیں اخو بیمار لگ بھگ گامس مز تونا رود مت سری ٹھیک پا مز کار کر ام سی یہ ورزش گھن کنٹینیو صبح شام گھن ورزش کنٹینیو محمد اشرف صاحب ست موجود تو یمن ستی کرو کات تو زمینس مز کام کر نش تہ زانو یسو تہ نش زانو کہ اس لرن ہز سپلائی سے یا تھل امچ یا باقی اس تھی پیداوار کمن کمن علاقن تھی یہ سپلائی کر کوکر ناگ ویر ناگ اپری شپین کلگام دمحال ہانجی پورہ وارہن علاقن گھن سوپور کوپور گھن پریت کن علاقس گھن اہن مطلب سپلائی کران یمن علاقن وارہ سپلائی گھن کیا تھل حس تھل نیون وارہ یہ سوپر درگک تھی نیون یہ تھل تمو تی نی ہندوار کیو نی تھل باپ یہ نیک کنن تو کنک توڑ یہ اصل تھل آن گلاب تھل وانگن تھل تو مزران تھل تن اصل بیچ گنڈ تھل ونڈ تھل یہ نیون سوری تہ نش یس زانن کہ تم نوجوان خطر ون پن زمین مگر پنس زمینس مجھے تم کم کار کر تمہن حکارت گھان کہ اس کیا کرو زمینس مز کم اس پمت لکھمت یوتا وہ کت گو زمینس مز دہ رات توتھ کیا کرنے اگر بنائن تھی تو یہ جان اصل یہ اصل بہترین زمین اگر زمینداری کر انسان اصل یت مجھے اصل فائدہ ملان